پٲٹھۍ یِم سٲری چھِ ییٚمہِ باغٕکۍ پوش، یِتھے پٲٹھۍ چھُ اکھ پوشا گُزریومُت عبدالغنی شُپیانی رحمت اللہ۔ تٔمۍ چھُ ووٚنمُت، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ بیشان۔ اما یہِ باغ اوس تر تازٕ، اما یہِ باغ اوس سرسبز و شاداب، اما ییٚمہِ کٮ۪ن پوشن ٲس حفاظت، ییٚمہِ کٮ۪ن پوشن ٲس تائید و نصرت از طرف حضرت اللہ۔ مگر ییٚلہِ از أسۍ مُسلمانن ہُنٛد یہِ باغ چھِ وٕچھان، اتھ کیٛاہ دٔلیٖل؟ اتھ کیٛازِ ظُلم؟ اتھ کیٛازِ زیادتی؟ سٲنۍ حالت کیٛازِ قابلِ رحم؟ مولوی صٲب چھُ وَنان، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ بیشان۔ غم سۭتۍ کُس چھُ پھیشان، کانٛہہ غم گُسار۔